آسہِ حٲصِل سپدمٕژ یا یِمن سپدِ، تِم وٕچھن یا تِمو آسہِ وٕچھمُت، تتھ مقام ابراہیمس چھِ پایہِ نازٕکۍ نِشان تٔرمٕتۍ۔ تتھ چھِ ابراہیم علیہ السلام سٕنٛدۍ پایہِ نازٕکۍ نِشان تٔرمٕتۍ۔ تتھ چھُ باضٲبطہٕ وٕنکیٚن پایہِ نازٕکۍ نِشان۔ از ییٚتہِ یِمن تبرکاتن انکار کرن وول گژھِ یہِ خیال کرُن، یتھ زٔمیٖنہِ منٛز چھُس بہٕ یِمن چیٖزن انکار کران، مگر تتھ جایہِ ییٚلہِ بہٕ واتہٕ، تتہِ چھِ یِمنٕے چیٖزن ہٕنٛز زیارت کرنس ناو پیوٚمُت حج۔ سبحان اللہ۔ ییٚتہِ ونہٕ بہٕ شرک، ییٚتہِ دِموس ناو کفر، ییٚتہِ دِموس ناو بدل کیٛاہ چیٖز، مگر تتھ زٔمیٖنہِ منٛز ییٚلہِ أسۍ واتو، تتہِ چھُ یِمنٕے چیٖزن ہٕنٛز زیارت کرنس ناو پیوٚمُت حج بیت اللہ۔ کیٛازِ؟ عام انسان کرِ ہے از تہِ یِمن چیٖزن انکار، یہِ ما کرِ ہے، یہِ ما چلایہِ ہا پنُن ذہن تور تام تہِ، مگر توے کوٚر قرآنن اتھ اندر مداخلت۔ قرآنن کٔر درج کتھ منٛز؟ قرآنس اندر فرموو، "واتخذوا من مقام ابراہیم مصلی"۔ بس ییٚلہِ تُہۍ یتھ مقام ابراہیمس نِش وٲتِو، یہِ بنٲوزیو نماز پرنٕچ جاے۔